فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنۍ پٲٹھۍ آسہِ گۄناہ گار، تیٚلہِ چھُ حدیثس منٛز یہِ وننہٕ آمُت۔ خبر 10 ؤرین ٲسۍ نہٕ میٲنۍ پٲٹھۍ گۄناہ کٔرمٕتۍ، 20 ؤرین ٲسۍ نہٕ کٔرمٕتۍ، 30 ؤرین ٲسۍ نہٕ کٔرمٕتۍ۔ یہِ کٔنٛڈۍ لوٗر تھوٚد تُلنہٕ سۭتۍ گوس مہربان پروردگار، فغفر له۔ 20، 30، 40 ؤرین ہٕنٛدٮ۪ن گۄناہن کوٚرُس مغفرت ذاتِ پاکہِ حضرت اللہ۔ اوے فرمو، اتقوا النار ولو بشق تمرة۔ اخلاصس پٮ۪ٹھ کر عمل، نارِ جہنم نِش بچاو پنُن پان۔ اگر اخلاص کِس بُنیادس پٮ۪ٹھ اکھ کھٔزٕر نہٕ کینٛہہ، واد تھٲیِو اخلاص، اکھ کھٔزٕر نہٕ کینٛہہ، اگر اوٚڑُے کھٔزٕر دِکھ میانہِ وتہِ اندر، اڑِ کھٔزرٕ کہِ بدولت تہِ بچایی نارِ جہنم کہِ نارٕ نِش پروردگار۔ دِکھ نا از یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن نجات، بوزن والٮ۪ن نجات، مےٚ تہٕ حاضریٖنن نجات۔ فَإِن لَمْ تَجِدُوا فَبِكَلِمَةٍ طَيِّبَةٍ۔ اگر نہٕ میانہِ بندا، اگر نہٕ میانہِ اُمتیا، اوٚڑ کھٔزٕر تہِ خرچاونُک تہِ چھُے طاقت، ول بہٕ محمد رسول اللہ صلی اللہ علیہ وسلم دی تعلیٖم، کمہِ سۭتۍ بچایی نارِ جہنم کہِ نارٕ نِش پروردگار۔ فَإِن لَمْ تَجِدُوا فَبِكَلِمَةٍ طَيِّبَةٍ۔ اگر نہٕ اوٚڑ کھٔزٕر، اکھ کھٔزٕر خرچاونُک چھُے طاقت، رٕژ کتھ ٲسۍ زِ کران، یہِ تہِ بنایی ڈال تہٕ سِپر چانہِ خٲطرٕ نارِ جہنمس پروردگار۔ اگر رٕژ کتھ ونکھ اخلاص کِس بُنیادس پٮ۪ٹھ، یہِ تہِ بنایی نارِ جہنم کہِ بچنُک سامان ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ بوٗزِو پننِس عالمِ دیٖن سُنٛد اکھ عظیٖم کلام۔ دپان، اگر مُشرِکس تہِ وقتی طور آسہِ اخلاص، اگر کٲفرس تہِ وقتی طور آسہِ، بٔڑ کتھ چھُ، یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان علامہ ابن القیم، سٲری پٔرِو رحمت اللہ۔ یہِ گوٚو شاگرد رشید علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ علیہ۔ علامہ ابن القیم ونان رحمت اللہ علیہ، اگر یہِ اخلاص وقتی طور آسہِ مُشرِکس تہِ، اگر یہِ کٲفرس تہِ آسہِ، تٔمِس تہِ چھُ مُصیبت نِش دِوان نجات۔ پتہٕ چھُ آیت انان سورہ عنکبوتٕچ، دپان بہٕ ونہو، یِم ٲسۍ قرآن پران بڑٕ گہرٲیی سان، اسہِ توٚگ نہٕ نہ ہیٚچھُن تہٕ نہ پرُن، اسہِ توٚگ بحثٕے یوت کرُن۔ کوٚر نا بحث؟ اسہِ توٚگ صرف کمنٹٕے یوت، اسہِ توٚگ صرف أکِس اکھ دستار والُن، اسہِ توٚگ صرف قوم انتشار و افتراقُک شکار کرُن، اسہِ توٚگ صرف أکِس اکھ حکمِ کفر دیُن۔ أسۍ گٔے نہٕ أکِس اکھ صحیح دیٖنٕچ ترجمانی کران۔ ہاں، قصور ہمارا ہے۔ 750 ؤری گٔے یتھ خطبہٕ ہیٚرِ۔ ؤلِن پننِس رحمتس منٛز امیر کبیر، سٲری پٔرِو رحمت اللہ۔ 750 ؤری گُزرنہٕ بعد تہِ توٚگ نہٕ مولویس ییٚمہِ خطبہٕ ہیٚرِ ہٕنٛز حق ادائیگی کرٕنۍ۔ سُہ چھُ آز تہِ 1445 ہجری منٛز دپان، حملہٕ کوٚر مےٚ سا ٹھیٖکھٕے اہل حدیث مولویس؟ تیٖر لگوو مےٚ سا ٹھیٖکھٕے؟ اہل حدیث مولوی اگر یہِ ونہِ، ٹھیٖک پوٚرما واز، کُنہِ تہِ ترٛٲیِم نہٕ آز۔ حنفی مولوی دپان، کُنہِ تہِ ترٛٲیِم نہٕ آز۔ کم حض؟ اہل حدیث۔ اہل حدیث مولوی دپان، کُنہِ تہِ ترٛٲیِم نہٕ آز۔ کم حض؟ ادٕ 1.5 گھنٹس بجائے پَر تہٕ 2 گھنٹن واز، اجرا دِیا پروردگار؟ اجرا دِیا؟ سامعیٖنن لاریا کینٛہہ؟ حٲصِل گژھیا کینٛہہ؟ امام شافعی سٕنٛدۍ شاگرد ٲسۍ نہٕ ہنٛگہٕ منٛگہٕ نیران، عالم، متقی تہٕ پرہیزگار۔ تتہِ اوس عالمس اخلاص، تتہِ اوس خلوص۔ آز روو علماہن تہِ اخلاص، آز روو ونن والٮ۪ن تہِ اخلاص۔ آز چھِ واہ واہ کرنس پٮ۪ٹھ سٮ۪ٹھاہ خۄش گژھان، سامعیٖن گژھن سبحان اللہ کرٕنۍ، واہ واہ کر۔ کرٕنۍ۔ پتہٕ ییٚمہِ خۄطبہٕ ہیٚرِ ہٕنٛز حق ادایگی چھا کرنہٕ یِوان یا نہ چھا کرنہٕ؟ پتہٕ ییٚتھٮ۪نس بددیانتی چھا کٲم ہٮ۪نہٕ یِوان یا دیانت دٲری چھا کٲم ہٮ۪نہٕ یِوان؟ مگر اکثر مواقعن پٮ۪ٹھ چھُس بہٕ تہِ ریڈ کران، ییٚمہِ خۄطبہٕ ہیٚرِ ہٕنٛز دیانت دٲری چھنہٕ ملحوظ یِوان تھاونہٕ۔ یِمو پوٚر قرآن گہرٲیی سان۔ پتہٕ دِژٕن آیت گواہ سورہ عنکبوتٕچ، فَإِذَا رَكِبُوا فِي الْفُلْكِ دَعَوُا اللَّهَ مُخْلِصِينَ لَهُ الدِّينَ فَلَمَّا نَجَّاهُمْ إِلَى الْبَرِّ إِذَا هُمْ يُشْرِكُونَ۔ بوز حض، بہٕ حض ونے، یِمن کٲفرن تہٕ مُشرِکن کیازِ چھِسی بہٕ نایہِ منٛز طوفانس منٛز پھسنہٕ پتہٕ نجات دِوان؟ بہٕ حض ونے۔ فَإِذَا رَكِبُوا فِي الْفُلْكِ، ییٚلہِ یِم کٲفِر تہٕ مُشرِک چھِ گژھان نایہِ منٛز سوار، ییٚلہِ یِم نایہِ چھِ کھسان، ییٚلہِ نایہِ چھُ طوٗفان گیراو کران، مُخْلِصِينَ لَهُ الدِّينَ، یِم چھِ امہِ ساتہٕ بنان مے اوت ناد دِنہٕ وٲلۍ۔ کٔمِس؟ غور کٔرۍزیو۔ یِم چھِ نایہِ منٛز طوٗفانس منٛز پھسنہٕ پتہٕ مے اوت بنان ناد دِنہٕ وٲلۍ۔ رۄب ونان سۭتی، فَلَمَّا نَجَّاهُمْ إِلَى الْبَرِّ إِذَا هُمْ يُشْرِكُونَ۔ بہٕ ییٚلہِ یِمن چھِسی پتہٕ نجات دِوان، یِم چھِ بیٚیہِ کران مےٚ سۭتۍ شرک یا رسول اللہ صلی اللہ علیہ۔ مگر یوٚتتھ تام یِمن اخلاص چھُ روزان، اللہ اکبر، یوٚتتھ تام یِم مےٚ یوت چھِ روزان منگان۔ کیازِ ییٚلہِ یِم نایہِ منٛز چھِ پھسان، یِمن چھُ ملاح ونان، ملاح گوٚو ناو چلانے والا۔ یِمن چھُ ملاح ونان، یا قوم اخلصوا لربکم الدعاء فإنه لا ينجي هاهنا إلا هو۔ یِمن چھُ ناو چلاون وول ونان، ہیو طوفانن ہا رٔٹِو، ہیو۔ ہے، ییٚتہِ نا یِیِو بکار لات، عزا، منات، ود، یعوق، نسر۔ ییٚتہِ نا ییٖنو بٲطل خدا تۄہہِ بکار۔ بہٕ ملاح چھُسو ونان، اخلصوا لربکم الدعاء۔ بہٕ ناو چلاون وول چھُسو ونان، اگر نجات چھُ ضروٗرت، سٲری مٔشرٲیِو، صرف دِیِو أکِس ناد، ییٚمِس ناو چھُ، نامِ مُبارک چھُ اللہ جل جلالہ۔ یہِ اخلاص اگر وقتی طور کٲفرس تہِ چھُ یا مُشرِکس تہِ چھُ آسان، تٔمِس تہِ چھُ مُصیبت نِش نجات دِوان ذاتِ پاکِ حضرت اللہ۔ یِہے کتھ آیہِ سمجھ ابو جہل سٕنٛدِس نیٚچوِس۔ یِہے کتھ۔ ییٚلہِ فتح مکہ کوٚر محمد رسول اللہ، اعلان کیٛاہ گوٚو؟ تتہِ اوس اخلاص۔ از چھُنہ اخلاص۔ تِمو کوٚر اعلان۔ تِمو کوٚر، اذهبوا أنتم الطلقاء لا تثريب عليكم اليوم۔ تۄہہِ ستٲووٕ 23 ؤرین، 22 ؤرین، مگر وۄنۍ کرِ نہٕ تۄہہِ بدلٕچ یورٕ کریکٹر پیش محمد رسول اللہ۔ وۄنۍ آو اسہِ پاور۔ وۄنۍ چھُسو بہٕ یِمن تکلیف دِنہٕ والٮ۪ن متعلق تہِ ونان، اذهبوا أنتم الطلقاء، گٔژھِو، تُہۍ سٲری کٔرِو آزاد محمد رسول اللہ۔ لا تثريب عليكم اليوم۔ از ہے نہٕ تُہۍ بدلہٕ جناب محمد رسول اللہ۔ مگر کینٛژن متعلق یِمو شدت ٲس کٔرمٕژ، تِمن متعلق کوٚرُکھ اعلان۔ تتھ منٛز باسیو عکرمہ، یُس اوس ابو جہل سُنٛد نیٚچو، أمۍ دوٚپ، میانہِ خٲطرٕ تہِ چھُنہٕ معٲفی ہُنٛد پیغام۔ یہِ تہِ کھوٚت نایہِ۔ أمۍ دوٚپ، بہٕ ژَلہٕ وۄنۍ مُلکہِ حبش۔ مُلکہِ؟ کیٛازِ سٲنۍ خاندانن چھِ زیادٕ ستٲومٕژ جناب محمد رسول اللہ۔ أمِس پیوٚو پنُن ظُلم یاد، پنُن زیادتی یاد۔ یُتھُے نایہِ کھوٚت، ناو روٚٹ طوٗفانن، ملا گوٚو یی ونان، دوٚپنکھ، ییٚتہِ مٔشرٲیہُکھ سٲری، ییٚتہِ دِیِو صرف أکِس پروردگارس ناد۔ ابو جہل سٕنٛدۍ نیٚچی عکرمہن ووٚنُکھ، دوٚپنکھ، ییٚلہِ تٔری منٛز، دٔریاوس منٛز رۄب چھُ نجات دِنہٕ وول، خۄشکی منٛز تہِ چھُ تیٚلہِ سُے نجات دِنہٕ وول۔ خۄشکی منٛز کتہِ یِن تیٚلہِ باقٕے بکار؟ تۄہہِ کیٛازِ ژوٗ تیٚلہِ وُنیُک تام لڑٲے؟ أسۍ کیٛازِ تھٲیوٕ اَنہِ گٔٹہِ منٛز؟ مےٚ تٔر کتھ فکرِ، مےٚ تٔر کتھ۔ بہٕ چھُس وعدٕ کران نایہِ منٛدٕے، اے عرشہِ والہِ، اگر وٕنکیٚنس اسہِ ییٚمہِ طوٗفان نِش دِکھ نجات، سٲنۍ ناو لاگکھ بٹھہِ، بہٕ چھُسے وعدٕ کران، بہٕ ژلہٕ نہٕ حبش، بہٕ گژھٕ سیٖدھا در دربارِ محمد رسول اللہ صلی اللہ علیہ۔ اور مےٚ چھُ وۄمید، بہٕ لبن پننہِ خٲطرٕ رؤوف رحیم محمد رسول اللہ صلی اللہ علیہ۔ یہِ سپُد، یِمن دیُت پروردگارن طوفان نِش نجات۔ یہِ آو تہٕ بیعت کٔرٕن دستِ مبارکس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ۔ أمِس گوٚو احساس، یپٲرۍ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم تہِ یِمن معاف کران اخلاص کِس بُنیادس پٮ۪ٹھ۔ یۄس عمل، یُس کردار اخلاص کِس بُنیادس پٮ۪ٹھ آسہِ، سُہ چھُ پایدار۔ مےٚ کُن تھٲیزیو توجہ۔ حدیثٕچ گۄڈٕنِچ کِتاب چھِ لیکھنہٕ آمٕژ کائناتس منٛز، سۄ چھِ، تتھ چھِ ونان عربی پٲٹھۍ موطأ، موطأ۔ کٲشِر پٲٹھۍ چھِ تتھ ونان موطا۔ کیٛاہ چھِ أسۍ ونان؟ اصلی چھُ عربی لفظ موطأ، ہموار، سیدھا۔ گۄڈٕنِچ کِتاب چھِ آمٕژ، کٲشرِس اصطلاحس منٛز چھِ أسۍ ونان موطا امام مالک۔ یہِ چھِ لیٚچھمٕژ امام مالکن۔ تۄہہِ چھو أمۍ سُنٛد تعارُف چھُ بوٗزمُت کینٛہہ؟ أمۍ سُنٛد تعارُف ونہو بہٕ۔ حدیث چھُ ترمذی شریفُک، راوی چھُ ابو ہریرہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمو، یوشک ان یضرب الناس اکباد الابل۔ میٲنِس اُمتس واتہِ اکھ زمان، یِم کرن طویل سفر طے اوٗنٹن پٮ۪ٹھ، سوارٮ۪ن پٮ۪ٹھ۔ یطلبون العلم، کمہِ خٲطرٕ؟ علم حٲصِل کرنہٕ خٲطرٕ۔ فلا یجدون احدا اعلم من عالم المدینہ، مگر یِم لبن نہٕ کٕہٕنۍ تیوٗت زانن وول، یوٗتاہ زانن وول آسہِ مدینُک عالم۔ حدیث چھُ ترمذی شریفُک، راوی چھُ ابو ہریرہ۔ زمانہ واتہِ میٲنِس اُمتس، یِم کرن دراز سفر طے سوارٮ۪ن پٮ۪ٹھ علمہِ خٲطرٕ، مگر لبن نہٕ کٕہٕنۍ زانن وول تیوٗتاہ، یوٗتاہ زانن وول آسہِ مدینُک عالم۔ سٲری محدثین چھِ متفق، یہِ بشارت چھِ پٲدٕ گٔمٕژ، یہِ بشارت چھِ بیدار گٔمٕژ، یہِ بشارت چھِ ثبت گٔمٕژ۔ امہِ بشارتُک مصداق بنیو امام مالک۔ امہِ بشارتُک مصداق بنیو امام مالک رحمت اللہ علیہ۔ سٲری محدثین چھِ اتفاق کران، یہِ بشارت گٔے یتھ امتس منٛز صادر، ییٚمہِ وقتہٕ مدینُک عالم اوس امام مالک رحمت اللہ علیہ۔ أمۍ سُنٛد تعارُف دِمو تھوڑا پتہٕ ونہو۔ اخلاص وٕچھِو کتھ چھِ ونان۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، أمۍ سٕے آو سٲیِل۔ دوٚپنس، مےٚ چھُ حج کرُن یا عمرہ کرُن؟ احرام کتہِ پٮ۪ٹھ گنڈٕ؟ یہِ چھُس ونان من ذوالحلیفہ۔ ژےٚ چھُے مدیٖنہٕ پٮ۪ٹھ نیرُن۔ مدیٖنُک یُس میٖقات چھُ، پانٛژھ میٖقات چھِ۔ برِ صغیٖر کٮ۪ن مُسلمانن چھُ میٖقات یِوان یلملم۔ مدیٖنہٕ کٮ۪ن لوٗکن چھُ یِوان میٖقات ذوالحلیفہ۔ ژٕ گنڈ ذوالحلیفہ پٮ۪ٹھ۔ دلیل دِژنس، من حیث احرم رسول اللہ صلی اللہ علیہ، ییٚتہِ پٮ۪ٹھ احرام گوٚنڈ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو، یہِ کیٛاہ چھُ یورٕ وَنان۔ عمل تھٲیزیو یاد، اخلاص بمطابق سنہ۔ از چھُنہ یِہوٚے موضوع، اخلاص بمطابق سنہ۔ یہِ چھُ یورٕ ونان، فإني أريد أن أحرم من المسجد من عند القبر۔ احرام گنڈن وول چھُ ونان، مےٚ چھُ ارادٕ، بہٕ گنڈٕ مسجد نبوی پٮ۪ٹھٕے احرام، بیٚیہِ گنڈٕ قبرِ مبارکہس نکھ جناب محمد رسول اللہ صلی اللہ علیہ۔ امام مالک چھُس ونان، لا تفعل، یہِ کٔرزِ نہٕ، احرام گنڈزِ نہٕ قبرِ مبارکس نِش، احرام گنڈزِ نہٕ مسجد نبویس اندر، فإني أخشى عليك الفتنة، مےٚ چھُ خوف ژےٚ گوٚژھُے نہٕ فتنس منٛز کرُن مبتلا پروردگار، ژےٚ گوٚژھُے نہٕ فتنس منٛز کرُن مبتلا ذاتِ پاکِ حضرت اللہ۔ یہِ شخص چھُ پتہ یہِ کیٛاہ گوٚو ونان؟ فقال وأي فتنة هذه؟ اے امام مالک، یہِ کُس فتنہٕ؟ بہٕ چھُسے ژےٚ یورٕ ونان، بہٕ گنڈٕ مسجد نبویس نٕے احرام، قبرِ مبارکس نکھ احرام۔ إنما هي أميال أزيدها۔ کینٛہہ میٖل گنڈٕ بہٕ برونٛٹھٕے، أميال أزيدها، کینٛہہ میٖل گنڈٕ بہٕ برونٛٹھٕے احرام۔ یہِ کُس فتنہٕ گوٚو؟ امام مالک وٕچھ کیٛاہ چھُس ونان۔ وٕچھِو اخلاص کتھ چھِ۔ امام مالک چھُس ونان، وأي فتنة أعظم من أن ترى أنك سبقت إلى فضيلة قصر عنها رسول الله صلی اللہ علیہ وسلم۔ اے سوال پرژھن والہِ، ییٚمہِ کھۄتہٕ کُس چھُ بوٚڑ فتنہٕ؟ ژٕ چھُکھ دپان، بہٕ کرٕ سۄ فضیلت حٲصِل، ییٚمہِ فضیلت نِش چانہِ وننہٕ مطابق شاید چھُ محروم روٗدمُت، شاید چھِ کمی روٗزمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ إني سمعت الله يقول، مےٚ چھُے بوٗزمُت رۄب ونان۔ وارٕ تھٲوزیو غور، مےٚ چھُے بوٗزمُت رۄب ونان۔ أمۍ کِتھ پٲٹھۍ ووٚن أمِس، مےٚ چھُے بوٗزمُت رۄب ونان؟ یعنی قرآن، قرآن چھُ رۄب سُنٛد کلام، اس لیے چھُسے بہٕ ونان، مےٚ چھُے بوٗزمُت اَمے کلام کہِ ذٔریعہٕ یہِ پیغام، فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب۔ تِمن لُکن پزِ کھوژُن، یِم لوٗکھ مخالفت چھِ کران، یِم نہٕ طریٖقہٕ چھِ ٹوٹھ تھاوان جناب محمد رسول اللہ صلی اللہ علیہ، یِم تمہِ برونٛہہ چھِ پکنٕچ کوٗشش کران۔ کانٛہہ وظیفہٕ چھُ ترٛیٚیہِ لٹہِ، یہِ دپہِ بہٕ پرٕ ژورِ لٹہِ۔ کۄلکس چھِ کرٕنۍ ترٛیٚیہِ لٹہِ، یہِ دپہِ بہٕ کرٕ ژورِ لٹہِ۔ نستہِ چھُ آب شیرُن ترٛیٚیہِ لٹہِ، یہِ دپہِ بہٕ شیرٕ ژورِ لٹہِ۔ بُتھِس چھُ آب شیرُن زیادٕ کھۄتہٕ زیادٕ ترٛیٚیہِ لٹہِ، یہِ دپہِ بہٕ شیرٕ ژورِ لٹہِ۔ یہِ چھُ اخلاصس خلاف، یہِ چھُ سنتس خلاف۔ امام مالک رحمت اللہ علیہ ییٚلہِ موطا لٲج لیکھٕنۍ، گۄڈٕنِچ حدیثٕچ کِتاب، گۄڈٕنِچ حدیثٕچ کِتاب۔ یِم امہِ ساتٕکۍ عٲلِم ٲسۍ، یِمو تہِ لوگ حدیث لیکھُن، یِمو تہِ لوگ حدیث۔ تۄہہِ چھُوا بوٗزمُت مولویَن ہُنٛد حسد کوٗتاہ چھُ؟ اللہ تعالیٰ چھُ بہتر زانان۔ مولویَن تہِ چھُ حسد پانہٕ ؤنۍ، یِتھ پٲٹھۍ تۄہہِ از تہِ چھُ وٕچھ۔ امہِ ساتہٕ تہِ اوس۔ یِمو ییٚلہِ وٕچھ امام مالکن لوگ حدیث تحریر کرُن، یِمو دوٚپ، یہِ کیازِ نیرِ برونٛٹھ، أسۍ تہِ کرو۔ مگر ییٚمِس پرٛژھ پننیو یارو، فرموس، وۄنۍ کیٛاہ حض کرو؟ چٲنۍ کِتاب روزِ حض معروف باقٕے کِنہٕ یِہٕنٛز یہِ تصنیف؟ فرموس، ما کان للہ بقی۔ اخلاص۔ یۄس کِتاب رۄبہٕ سٕنٛدِ رضا خٲطرٕ آسہِ لیکھنہٕ آمٕژ، سۄے کِتاب روزِ باقٕے، سُے مولوی روزِ باقٕے، سُے عالم روزِ باقٕے، تٔمۍ سُنٛدُے تبلیغ روزِ باقٕے، تٔمۍ سُنٛدُے مِشن روزِ باقٕے، یُس مِشن آسہِ خۄش کرنہٕ خٲطرٕ ذاتِ پاکہِ حضرت اللہ، یُس مِشن لُکھ خۄش کرنہٕ خٲطرٕ آسہِ۔ تیٚلہِ بوٗزِو حدیث۔ حدیثس چھِ راوی موج عائشہ صدیقہ رضی اللہ تعالیٰ۔ فرماوان، من التمس رضا اللہ بسخط الناس، ییٚمۍ اللہ کوٚر رٲضۍ، لُکھ کٔرِن ناراض۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، کفاہ اللہ مؤنة الناس، تٔمِس چھُ کٲفی لُکن مقابل ذاتِ پاکہِ حضرت اللہ۔ ومن التمس رضا الناس بسخط اللہ، ییٚمۍ صاحبن لُکھ کٔرۍ خۄش، رب کوٚرُن ناراض۔ وکلہ اللہ الی الناس، تٔمِس صاحبس کٔرۍ لُکنٕے حوالہٕ ذاتِ پاکہِ حضرت اللہ۔ حدیثن ہٕنٛز کتاب موطا امام مالک۔ امہِ پتہٕ بوٗزِو دُعاہن ہٕنٛز کتاب حصن المسلم۔ علماء چھِ لیکھان کم از کم چھِ آمٕژ دُعاہس پٮ۪ٹھ لیکھنہٕ 1000 کتاب۔ کۭژاہ کتاب؟ 1000 کتاب۔ علماء ونان دُعاہس پٮ۪ٹھ۔ مگر ییٖژاہ معروف گٔے حصن المسلم، یہِ چھِ گرٕ گرٕ، کٕہٕنۍ لائبریری آسہِ نہٕ سۄ ییٚتہِ نہٕ اَمِکۍ نسخہٕ آسن موجود۔ سعید بن علی القحطانی رحمت اللہ حالٕے گُزرے تِم۔ تٔمِس پرُژھ اَکہِ دۄہ أکۍ صاحبن سوال، دوٚپنس، دُعاہس پٮ۪ٹھ چھِ بے شمار کتاب، 1000 کھۄتہٕ علاوٕ کتاب۔ چٲنۍ کتاب کِتھ پٲٹھۍ گٔے مشہوٗر؟ أمۍ ووٚن أمِس، "هذا سر بینی و بین ربی۔" یہِ گوٚو اخلاص۔ "هذا سر بینی و بین ربی۔" یہِ کتاب لیکھنس منٛز چھُ راز مےٚ تہٕ میٲنِس ربس درمیان۔ یہِ کتاب ییٚلہِ لیٚچھ دُعاہن ہٕنٛز سعید بن علی القحطانی رحمت اللہ علیہن، مےٚ اوس صرف ذہنس اندر تہٕ دلس اندر، مےٚ گژھِ رٲضۍ گژھُن ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ اخلاص آسہِ، تیٚلہِ چھِ اکھ عمل تہِ بنان أکِس انسان سٕنٛدِ خٲطرٕ نجات خٲطرٕ کٲفی۔ حدیث ونان، ترٛےٚ شخص پھسے بنی اسرائیلس منٛز۔ کتھ منٛز پھسے؟ غارس منٛز۔ بہٕ ونہٕ نہٕ سورُے، بہٕ ونہٕ مغز، یُس زن ییٚمہِ موضوعُک ریلیٹڈ چھُ یہِ چیٖز۔ ترٛٮ۪شوَیی دوٚپ، أسۍ اَنو پنٕنۍ پنٕنۍ عمل وسیٖلہٕ۔ یہِ چھُ جٲیز وسیٖلہٕ، اَتھ چھِ وَنان مشروع وسیٖلہٕ۔ أنۍ ترٛٮ۪شوَیی پنٕنۍ پنٕنۍ عمل وسیٖلہٕ۔ ترٛٮ۪شوَے چھِ وَنان عمل وسیٖلہٕ کرنہٕ وِزِ، اللهم إن كنت تعلم أني فعلته ابتغاء وجهك فافرج لنا فرجة۔ اے ربا، اگر یہِ عمل مےٚ ژٕ چھُکھ زانان چانہِ رضا خٲطرٕ چھِ کٔرمٕژ، تیٚلہِ چھِ أسۍ دُعا منٛگان، اَسہِ کر یہِ مُصیٖبت تل۔ ترٛیٚیو کوٚر دُعا، کٔنۍ ہٹے، کٔنۍ ڈٔج، یِم گٔے غارٕ کہِ عذاب نِش آزاد۔ ییٚمِس اخلاص، أمۍ سُنٛد دِل گژھِ نہٕ بغض کرنہٕ خٲطرٕ تیار، حسد کرنہٕ خٲطرٕ تیار، کینہٕ تھاونہٕ خٲطرٕ تیار۔ ترٛےٚ خصلت گژھن آسٕنۍ۔ گۄڈٕنِچ خصلت اکھ ٲس، فرمووُکھ، ثلاث لا يغل عليهن قلب مسلم۔ ییٚمِس منٛز ترٛےٚ خصلت، دِل گژھِ نہٕ أمۍ سُنٛد کینہٕ خٲطرٕ تیار، بغضہٕ خٲطرٕ تیار، حسدٕ خٲطرٕ تیار۔ فرمووُکھ، گۄڈٕنِچ عمل چھُ اخلاص العمل للہ۔ ییٚلہِ تہِ یہِ عمل کرِ، یہِ گژھِ کرُن برائے رضائے حضرت اللہ۔ دوٚیِم تہِ بوٗزِو، یہِ لگہِ وۄنۍ بکار۔ ومناصحة أئمة المسلمين۔ کٔمۍ سُنٛد دِل بچہِ کینہٕ نِش، حسدٕ نِش، بغضہٕ نِش، عداوت نِش؟ فرمووُکھ، دوٚیِم عمل چھُ تٔمِس نِش، ومناصحة أئمة المسلمين۔ یُس مُسلمان پننٮ۪ن زِٹھٮ۪ن ہُنٛد آسہِ خٲر خواہ، پننٮ۪ن زِٹھٮ۪ن ہُنٛد آسہِ، پننٮ۪ن زِٹھٮ۪ن ہُنٛد آسہِ۔ اگر زِٹھِس خٲمی تہِ وٕچھن، دُکان پتہٕ دُکان کٕنٮ۪س نہٕ، گرٕ پتہٕ گرٕ کٕنٮ۪س نہٕ، خٲر خواہ بنہِ پننِس زِٹھۍ سُنٛد۔ کٔژ گٔے؟ ترٛیٚیِم تہِ بوٗزِو۔ ولزوم جماعتهم۔ بیٚیہِ تھایہِ لٲزِم پنُن پان مُسلمان جمٲژ سۭتۍ وابستہٕ۔ یۄس جماعت ژےٚ باسی کتاب و سنتٕچ چھِ ترجمان، تتھ جمٲژ سۭتۍ گژھِ پنُن پان تھاوُن وابستہٕ۔ کیازِ؟ الشیطان قریب مع واحد، شیطان چھُ أکِس زیادٕ پوران۔ والبعید من الاثنین، دۄن نِش چھُ شیطان دوٗر۔ ترٛٮ۪ن نِش چھُے امہِ کھۄتہٕ دوٗر، ژورن نِش چھُے امہِ کھۄتہٕ دوٗر۔ وۄنۍ ییٚلہِ حلقہٕ آسہِ، وۄنۍ ییٚلہِ تحصیٖل آسہِ، وۄنۍ ییٚلہِ ضلعہٕ آسہِ، وۄنۍ ییٚلہِ مرکز آسہِ، أمِس بچایہِ شیطٲنی حملہٕ نِش ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ گۄڈٕنیُک اوس نقطہٕ أزکِس موضوعس اندر، سُہ اوس اخلاص۔ دوٚیِم کوٚر یِمو بیان تقویٰ۔ مختصر کرٕ۔ دوٚیِم کوٚر یِمو بیان تقویٰ۔ تقویٰ گوٚو کیٛاہ؟ لُغوی طور گوٚو تقویٰ بچُن۔ لُغوی طور گوٚو تقویٰ کیٛاہ؟ بچُن۔ بچُن۔ محفوظ کرُن پنُن پان۔ کِتھ پٲٹھۍ کرُن محفوظ؟ مثال دِمہٕ۔ تابعی بزرگ چھُ، ییٚمِس ماس چھِ عائشہ، سٲری پٔرِو رضی اللہ تعالیٰ، ییٚمِس أمۍ سٕنٛز بٔڑ بیٚنہِ چھِ موج، ییٚمِس ناو اوس اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا و رضی اللہ تعالیٰ عنہ۔ أمِس بزرگس چھُ ناو تابعی بزرگ، یُس زن مدینہ کٮ۪ن 70 بڑٮ۪ن فقہاہن منٛز چھُ گۄڈٕنیُک، ییٚمِس ناو چھُ عروہ بن زبیر۔ عروہ بن رحمت اللہ و رضی اللہ تعالیٰ عنہ، مول اوسُس صحابی، پانہٕ چھُ تابعی، پانہٕ چھُ تابعی۔ أمۍ سٕے کوٚرُن کھۄرس تکلیف۔ کتھ کوٚرنس تکلیف؟ پروردگارا بیمارن کر شفا۔ پروردگارا بیمارن کر شفا۔ پروردگارا ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا۔ خلیفہ اوس ولید بن عبد الملک۔ دارالخلافہ اوس دمشق۔ دمشق چھِ ونان، اصلی چھُ پروننسیشن دمشق۔ یِتھ پٲٹھۍ تۄہہِ آسہِ بوٗزمُت تاریخی دمشق۔ اور یہِ اوس دارالخلافہ۔ یُس یہِ بادشاہ اوس ولید بن عبد الملک، أمۍ نیوٗ سالہٕ کٔرِتھ، مہمان بنٲیِتھ عروہ بن زبیر رحمت اللہ علیہ۔ أمۍ تُل پنُن نیٚچوٗ تہِ سۭتۍ، أمِس ٲسۍ ژور نیٚچوۍ۔ أمِس آو کرنہٕ اَتہِ موسٹ welcome, سٮ۪ٹھاہ آو بغل استقبال۔ أمۍ سٕنٛدِس نیٚچوِس گوٚو شوق، بہٕ اَژٕ شاہی اصطبلس منٛز، گانس منٛز، ییٚتہِ گُرۍ چھِ، ییٚتہِ اوٗنٹ چھِ، بہٕ کرٕ ہا گُرۍ سوٲرۍ۔ اَتہِ اوس اکھ گُر، أمۍ ژھٕنہِ لتھ أمِس سیٖنس، عروہ بن زبیر سٕنٛدِس نیٚچوِس۔ یہِ بنیو سبب، أمِس گُزریو دمشقس منٛزٕے یہِ نیٚچوٗ۔ یہِ چھُ نیٚچوِس کران دفن، یِم چھِ وُنہِ میٚژٕے ترٛاوان، أمِس گوٚو کھۄرس تکلیف اظہار، عروہ بن زبیرس۔ یِم زن وۄنۍ شاہی طبیب ٲسۍ، یِمو کوٚر علاج، مگر دگ چھِ پھٔہلان ہیوٚر ہیوٚر۔ یِمو ووٚن، سٲنۍ طبابت چھِ ونان، زنٛگ چھِ ژٹٕنۍ، نتہٕ گژھِ سورُے جسم انوالو، سورُے جسم۔ مگر ووٚنہس، اینستھیسیا چھُنہٕ، میڈیکل ساینس چھُنہٕ ایڈوانس۔ ژےٚ چھُے بے ہوشی ہُنٛد دوا کھیوٚن یا چھُے شراب چیوٚن، ییٚمہِ سۭتۍ ژٕ بے ہوش گژھکھ، ادٕ ہٮ۪کو أسۍ زنٛگ ژٔٹِتھ۔ دوٚپنکھ، قطعاً نہٕ۔ نہ کھٮ۪مہٕ بہٕ بے ہوشی ہُنٛد دوا تہٕ شراب چہِ چھنہٕ، شراب چہِ چھنہٕ کتھٕے۔ دوٚپٮ۪س، تیٚلہِ چھُے زِندَے یِتھَے پٲٹھۍ وٕچھُن، أسۍ ژَٹوہے زنٛگ۔ دوٚپنکھ، تُہۍ روٗزِو زنٛگ ژَٹان، بہٕ روزٕ کلمہ حق بُلند کران۔ یہِ چھُ پران، لا الہ الا اللہ، لا الہ الا اللہ۔ راوی کرن بیان، یِہوٚے اوت چھُ زندگی منٛز سُہ دۄہ گُزریومُت، بالغ گژھنہٕ پتہٕ عروہ بن زبیرس، ییٚلہِ نہٕ أمۍ قرآن مجیدٕچ اکھ منزل چھِ کٔرمٕژ تلاوت، اکھ منزل چھِ کٔرمٕژ۔ تقویٰ۔ یہِ چھُ کلمہٕ پران تہٕ زنٛگ چھِ ژٹان، ژٔٹٕکھ زنٛگ۔ یہِ گوٚو بے ہوش۔ ییٚلہِ ہوش آو، دوٚپنکھ، تۄہہِ کٔروا میٲنۍ زنٛگ دفن کِنہٕ وُنہِ چھِ موٗجوٗدٕے؟ دوٚپٮ۪س، وُنہِ چھِ موٗجوٗدٕے۔ أمۍ أنۍ زنٛگ برونٛٹھ کُن۔ اَمہِ پتہٕ رٔٹٕن پننِس اتھس منٛز۔ پتہٕ ووٚننس، اے میٲنۍ زنٛگہِ، زنٛگہِ کُن مُخاطب۔ اے میانہِ تانہٕ، ژےٚ چھُے معلوم، والذی حملنی علیک، ییٚمہِ ساتہٕ ژٕ مےٚ نِش اوسُکھ موجود، ییٚمہِ ساتہٕ بہٕ ژےٚ پٮ۪ٹھ اوسُس پکان، لیعلم انی ما مشیت بک علی مناصیتہ۔ چھُ یاد، بہٕ پاوٕ یاد، ییٚلہِ ژٕ مےٚ نِش اوسُکھ موجود، بہٕ چھُس نہٕ زانٛہہ پوٚکمُت ژےٚ پٮ۪ٹھ گۄناہس کُن۔ زندگی منٛز چھُس نہٕ زانٛہہ پوٚکمُت گۄناہس کُن، ییٚلہِ ژٕ مےٚ نِش ٲسٕکھ موجود۔ کِنہٕ گواہ روٗزِ، ییٚلہِ ژٕ مےٚ نِش ٲسٕکھ موجود، بہٕ چھُس ہمیشہِ پوٚکمُت مسجد کُن تہٕ نیکی کُن۔ مگر امہِ باوجود اگر یہِ امتحان کوٚرُم پروردگارن، بہٕ چھُس سورُے قبول کران در دربارِ حضرت اللہ۔ تقویٰ۔ اکھ مثال ونہٕ بہٕ، پتہٕ کرو اختتام۔ تاریخس منٛز چھُ گُزریومُت اکھ صاحب، ییٚمِس کُنیت چھِ ابن عساکر۔ أمۍ سٕنٛز گٔے تاریخ ابن عساکر، اتھ چھِ زٕ ناو، تاریخ ابن عساکر، تاریخ دمشق۔ یہِ چھِ 60و کھۄتہٕ زیادٕ جلدن منٛز، 60و کھۄتہٕ زیادٕ۔ کٔمۍ سٕنٛز؟ ابن عساکر سٕنٛز۔ ابو القاسم علی بن الحسن، ییٚمِس اصلی ناو چھُ ابو القاسم علی بن الحسن رحمت اللہ علیہ۔ ییٚلہِ یہِ گُزریو، ییٚلہِ جنازٕ أمۍ سُنٛد اوس، تقویٰ، ییٚلہِ جنازٕ أمۍ سُنٛد اوس، یُس امام اوس أمۍ سٕنٛدِ مسجد منٛز، تٔمۍ امامن کوٚر تقریر۔ واریاہ لوٗکھ چھِ از یِم متشدد چھِ لاگان۔ متشدد، مشدد گژھِ نہٕ وَنُن کینٛہہ، یہِ چھُ غلط۔ متشدد، ہارڈ کور۔ جنازس پٮ۪ٹھ اگر 5 منٹ دِمو، اگر تعزیتس اندر 5 منٹ نصیحت کرو، دپان یہِ چھُ منہجس خلاف۔ مسلمان گژھِ نہٕ یوٗتاہ پنُن پان دیُن تنگ نظر پیش کٔرِتھ۔ بعض اوقاتن اندر پیو تقریر کرُن ابا بکر صدیق، سٲری پٔرِو رضی اللہ تعالیٰ۔ اگر نہٕ ژھۄپہٕ آسن کران، کانٛہہ گُزریو، یاد ہسا تھٲیزیو، مسلہٕ سمجھزیو۔ یُتھ نہٕ تنقید کٔرِو، بہٕ چھُس نہٕ تنقیدس کھوژان کینٛہہ، البتہٕ چھُس نہٕ پسند کران امہِ موٗجوٗب، حالات چھِنہٕ اجازت دِوان۔ یُتھ نہٕ مسلہٕ بنٲیِو، نہ مسلہٕ بنٲیزیو نہٕ کینٛہہ۔ ابا بکر صدیقس پیو وعظ پرُن، ییٚلہِ نہٕ فاروق اعظم رضی اللہ تعالیٰ عنہن ژھۄپے کٔر، ییٚمۍ تلوار رٔٹ اتھس کٮ۪تھ، دوٚپُن، یُس وۄنۍ گُزریو محمد رسول اللہ، ییٚمۍ تلوارِ سۭتۍ تُلس گردن۔ پنٕنۍ بچہِ چھِس کرٕنۍ یتیٖم، پنٕنۍ خاندارِنۍ چھِس کرٕنۍ مۄنڈ۔ مقامِ سُخ پٮ۪ٹھ آو ابا بکر صدیق رضی اللہ تعالیٰ۔ پتہٕ ییٚلہِ ووٚنہس، فاروق اعظم چھُنہٕ تسلیمٕے کران، انتقال کوٚر محمد رسول اللہ۔ پتہٕ پوٚر وعظ ابا بکر۔ وعظ پرنہٕ پتہٕ گوٚو تیار فاروق اعظم یہِ ماننہٕ خٲطرٕ، آ، انتقال کوٚر جناب محمد رسول اللہ۔ اگر تعزیت چھُ کُنہِ جایہِ، پتہٕ چھِنہٕ اتہِ گرٕ وٲلۍ ژھۄپے کران۔ یِم کمہِ سۭتۍ کرناوہوکھ ژھۄپہٕ؟ مےٚ چھُنہ ذہنس منٛز یِوان، تۄہہِ ما گوٚو ژیر؟ مۄختصر کرٕ۔ ییٚلہِ موتا لوٚڑ مسلمانو، موتا، جنگِ موتا، یہِ چھُ آمُت 8 ہجری منٛز لڑنہٕ۔ فرموو، گۄڈٕنیتھ گوٚوُ تۄہہِ امیر اکھ صاحب، اگر سُہ گُزرِ، تیٚلہِ گوٚو دوٚیِم عبداللہ بن رواحہ۔ اگر سُہ گُزرِ، تیٚلہِ گوٚو ترٛیٚیِم ابن جعفر، جعفر طیار ییٚمِس ونان، جعفر طیار۔ صحابہٕ صٲبو ژیوٗن، مےٚ کُن تھٲیزیو توجہ۔ صحابہٕ صٲبو ژیوٗن، یہِ چھُ ناطقِ وحی محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ونہِ ہے نہٕ ہنگہٕ منگے کینٛہہ، گۄڈٕنیتھ گوٚو یہِ امیر، پتہٕ گوٚو یہِ امیر، پتہٕ گوٚو یہِ امیر۔ یِمو دوٚپ، یِمن ترٛٮ۪شوٕنی چھُ نیرُن، یِمن ترٛٮ۪شوٕنی چھُ۔ پتہٕ بنیو خالد بن ولید ژوٗرِم، تٔمۍ سٕنٛدے اتھٕ دِژ موتاہس منٛز فتح رۄبِ کائنات۔ وۄنۍ یِم جعفر طیار سٕنٛدۍ گرٕ وٲلۍ ٲسۍ، تِم ٲسۍ نہٕ ژھۄپے کران۔ کیٛاہ ٲسۍ نہٕ کران؟ اکھ صحابی آو، دوٚپُن، جعفر طیار سٕنٛدۍ گرٕ وٲلۍ چھِنہٕ ژھۄپہٕ کران۔ فرمونکھ، انہانا، ان کو منع کرو، مت رویا کرو، مت بلبلاؤ، مت گڑگڑاؤ۔ یہِ آو بیٚیہِ۔ دوٚپُن، غلبتنی۔ تِمو نیوٗ مےٚ پٮ۪ٹھ غلبہٕ۔ تِم چھِنہٕ ژھۄپہٕ کرنہٕ خٲطرٕ تیار۔ آو دوٚیمہِ لٹہِ۔ عائشہ فرماوان، مےٚ باسیو محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ سٮ۪ٹھاہ غمگیٖن اَمہِ دۄہ۔ بہٕ چھَس دارِ چہِ ترٛیہِ کِنۍ وٕچھان، برابر روٗزٕس وٕچھان رویہِ مبارکٕچ صوٗرتِ مبارک۔ ییٚلہِ دوٚیمہِ لٹہِ تہِ یہِ صحابی آو، غلبتنی، مےٚ حظ کریو تِمن منع، مگر تِم چھِنہٕ مانان۔ فرماوان، انہانا، ان کو منع کرو۔ اگر نہٕ تِم ژھۄپہٕ کرن، ٲسس بٔرِہُکھ میٚژ۔ عائشہ فرماوان، مےٚ نیوٗ ژیٖنِتھ، یہِ صحابی گوٚو ہلاک۔ اگر تۄہہِ کتھ فکرِ ترِ، یہِ چھُ تیٖتہن مسلن جواب۔ اللہ تعالیٰ کَرِوٕ تۄہہِ پنُن رحم تہٕ پنُن کرم انشاءاللہ۔ تُہۍ چھِو دانا۔ عائشہ ہس پرٛژھُکھ، ژےٚ کِتھ پٲٹھۍ توٚرُے فِکرِ یہِ مُسلمان گوٚو ہلاک؟ دوٚپُن، ہمو کٔرٕس نہٕ ژھۄپہٕ تہِ کینٛہہ، یپٲرۍ چھُس ونان میون محبوب صلی اللہ علیہ وسلم، ژھۄپہٕ کر۔ دوٚیِم حُکُم آس، اگر نہٕ تِمو ژھۄپہٕ کٔرٕے، تیٚلہِ بَرُکھ میٚژ ٲسس، میٚژ تہِ بَرِ نہٕ ٲسس۔ یہِ ما یی نافرمانن منٛز، یہِ گوٚو ہلاک۔ یہِ ما یی نافرمانن منٛز، یہِ گوٚو ہلاک۔ کتھ چھےٚ فکرِ تران؟ عزیزو، شفیقو، رفیقو، ییٚلہِ ابا بکر صدیقن 10 منٹ، 5 منٹ، 15 منٹ دِتۍ، اتہِ گوٚو فاروق اعظم تیار ژھۄپہٕ کرنہٕ خٲطرٕ۔ اگر کُنہِ گرس منٛز لۄکُٹ گُزریو، اتہِ چھِ موج ودان، اتہِ چھِ بیٚنہِ ودان، اتہِ چھِ ماس ودان، پۄپھ ودان، یِم چھِنہٕ ژھۄپہٕ کران کینٛہہ۔ یہِ چھُ صرف قرآن و سنتس طاقت، یُس مردوانس منٛز ودن والٮ۪ن ژھۄپہٕ ہیٚکہِ کرنٲوِتھ۔ امام گوٚو کھڑا، ابن عساکر ییٚلہِ گُزریو، دوٚپنکھ، گواہ رہو، 40 ؤری ووت مےٚ یتھ مسجد امامت کران۔ کٔژ ؤری؟ مگر 40 ؤرین منٛز چھُنہٕ مےٚ ابو القاسم علی بن الحسن، سٲری پٔرِو رحمت اللہ، ابن عساکر چھُنہٕ مےٚ 40 ؤرین منٛز زانٛہہ گوٚمُت نظرِ دوٚیمِس صفس۔ 40 ؤرین منٛز اوس ہمیشہِ ابن عساکر گۄڈٕنِکِس صفس۔ یہِ چھُنہٕ مےٚ گوٚمُت نظرِ زندگی منٛز 40 ؤرین ہٕنٛدِس امامتس منٛز دوٚیمِس صفس منٛز۔ یہِ کتھ صفس منٛز اوس؟ کرو از وعدٕ، أسۍ تہِ کرو گۄڈٕنِکِس صفس منٛز نماز ادا۔ کروا؟ أسۍ تہِ کرو تکبیر تحریمہ، أسۍ تہِ کرو تکبیرۃ الاولیٰ حٲصِل۔ أسۍ آسو نہٕ نمازِ منٛز سستی کران، یِہوٚے گوٚو تقویٰ۔ أسۍ آسو نہٕ ذِکرِ منٛز سستی کران، أسۍ آسو نہٕ تلاوتس منٛز سستی کران۔ اجتماع گوٚو کامیاب۔ کرو وعدٕ، برابر کرو نمازِ پتہٕ سبحان اللہ تہِ، الحمدللہ، اللہ اکبر تہِ۔ ییٚمِس 40 ؤری عمر چھِ، مےٚ سا یاد تھٲیزیو۔ کٔژ ؤری چھَس عمر؟ بہٕ چھُس وۄنۍ بُجرس کُن پکان۔ ییٚمِس نہٕ 40 وُہٕرۍ تہِ آسہِ سید الاستغفار یاد، یہِ مےٚ اوترٕ وَنیٛاو، سُہ کیٛاہ دعویٰ کرِ بہٕ چھُس مُسلمان؟ تَلہٕ سا مُسلمان تُلِن اَتھٕ تھوٚد، یُس دَپہِ بہٕ چھُس مُتقی تہٕ پرہیزگار، مےٚ چھِ گریجویشن کٔرمٕژ، بی ٹیک کوٚرمُت، پتہٕ چھُم سید الاستغفار یاد۔ فرمووُکھ، یُس یہِ صُبحن پرِ، اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت، أبوء لك بنعمتك علي وأبوء بذنبي فإنه لا يغفر الذنوب إلا أنت۔ فرمووُکھ، صُبحن فجر پتہٕ یُس میون اُمتی یہِ پرِ، اگر اتھ دۄہس منٛز گُزریو، جنتی گُزریو۔ یُس شام نماز پٔرِتھ سید الاستغفار پرِ، اگر اتھ رٲژ منٛز گُزریو، جنتی گُزریو۔ اجتماع گوٚو پوٚز، مسجد عالی شان بناوٕنۍ مبارک، گنڈنیو عزتُک دستار۔ یژھان پرشس سان کرہوس از تہِ، کرہوسا؟ نہ سا زورٕ پہن ؤنِو، مت کٔرتو، مگر کرہوسا؟ انشاءاللہ۔ مسجد عالی شان بناوٕنۍ گٔے پوٚز، مگر ییٚلہِ نہٕ مسجد منٛز ذِکر آسہِ، ییٚلہِ نہٕ مسجد منٛز درسِ قرآن آسہِ، ییٚلہِ نہٕ مسجد منٛز درسِ حدیث آسہِ، ییٚلہِ نہٕ مسجد منٛز کم از کم سبحان اللہ 33 لٹہِ آسہِ، الحمدللہ 33 لٹہِ آسہِ، اللہ اکبر 33 لٹہِ آسہِ، ییٚلہِ سلام آسو پھِران تہٕ حمامس منٛز آسو گِفٹہٕ خٲطرٕ بیٚہوان، وۄنۍ چھُو تۄہہِ بوٚڑُے پہم حمام، تُہۍ ہیٚکِو 100 نفر وٲتِتھ، تُہۍ ہیٚکِو 200 نفر وٲتِتھ، مگر حمام ما چھُ امہِ خٲطرٕ؟ ذِکر ترٛاوو، تلاوت ترٛاوو۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمِس قیامت دۄہ عرشہِ بغٲر چھُ سایہِ ضروٗرت، ستنٕے میلہِ عرشس تل سایہِ، مگر ییٚمِس قیامتس منٛز عرشہِ بغٲر تہِ چھُ سایہِ ضروٗرت، بہٕ دِمس نسخہٕ سایہِ، کرٮ۪س پروردگار۔ دۄن سوٗرن سۭتۍ تھٲیِن رشتہٕ، اکھ گوٚو سورہ بقرہ، بیٚیہِ گوٚو سورہ آل عمران۔ یِتھ پٲٹھۍ سایبان چھُکھ دِوان، یِتھے پٲٹھۍ آسی سایبان کٔرِتھ سورہ بقرہ تہٕ سورہ آل عمران۔ فرموکھ، اگر یژھان چھُکھ انہِ گٹہِ واجنہِ دۄہس منٛز مےٚ گوٚژھ پروردگار کرُن نوٗر عطا، یِمن دۄن سوٗرن سۭتۍ تھاو رشتہٕ۔ نوٗر کری سورہ بقرہُک عطا تہٕ سورہ آل عمرانُک عطا ذاتِ پاکہِ حضرت اللہ۔ مولوی صٲب، گرن منٛز چھنہٕ برکتٕے، گرن منٛز اوس سکوٗنٕے۔ حدیث چھُ، سورہ کہف اوس پران صحابی، کیٛاہ اوس پران؟ گُر اوس گٔنڈِتھ۔ سورہ بقرہس متعلق تہِ چھُ آمُت، سورہ کہفس متعلق تہِ آمُت۔ سورہ کہف اوس پران صحابی، گُر اوس گٔنڈِتھ، گُرۍ لاج وۄٹہٕ تُلنہِ۔ گُرۍ کیٛاہ لاج؟ وۄٹہٕ تُلنہِ۔ عرض کوٚر، مےٚ لوگ سورہ کہف پرُن، گُرۍ لاج وۄٹہٕ تُلنہِ۔ فرموس، یہِ چھے پتہ گُرۍ کیٛازِ لاج وۄٹہٕ تُلنہِ؟ یہِ اوس بُنیٲدی طور سورہ کہف پران پران ژےٚ رحمت برساوان ذاتِ پاکہِ حضرت اللہ۔ مسلہٕ کوٚر علماء کرامو، یتھ گرس سکوٗن چھُ روومُت، اگر سکوٗن چھُ ضروٗرت، سورہ کہف پٔرِن۔ یتھ گرس برکت چھِ رٲومٕژ، کیٛاہ چھس رٲومٕژ؟ مہ تھٲیِو اویزان پیٖر صٲبُن فوٹو، مولوی صٲبُن فوٹو، عٲلِم صٲبُن فوٹو۔ تتھ گرس منٛز چھُنہٕ رحمتٕکۍ فرشتہٕ اژان برکت خٲطرٕ۔ اگر چھُو ضروٗرت صحیح نسخہٕ، فرموکھ سورہ کہف پٔرِو گرن منٛز، اکھ کٔرِو سکینت عطا، بیٚیہِ کٔرِو برکت عطا ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے چھُ اجتماع، یِہوٚے چھُ دیٖن۔ از کرو أسۍ وعدٕ، تحصیلِ شانگسہِ چھُ پنُن اکھ امتیاز اکھ۔ ییٚتِکۍ اجتماع چھِ آسان عوام الناس کہِ رونق سۭتۍ پُر فضا۔ تُہنٛز رونق چھِ سانہِ خٲطرٕ باعث افتخار۔ البتہ از کرو وعدٕ، أسۍ کرو نہٕ نہ ذِکرِ منٛز کمپرومائز، نہ تلاوتس منٛز کمپرومائز، نہ نمازِ منٛز کمپرومائز، نہ اخلاقس منٛز کمپرومائز، نہ کردارس منٛز کمپرومائز۔ سون اخلاق آسہِ بلند، سٲنۍ تلاوت آسہِ ڈیلی، سٲنۍ ذِکر آسہِ پرٛٮ۪تھ نمازِ پتہٕ، سٲنۍ تلاوت آسہِ پرٛٮ۪تھ دۄہ۔ رب العالمین ہاوِ گرن تہِ بہار، رب العالمین ہاوِ اولادن ہُنٛد تہِ بہار، رب العالمین ہاوِ دیٖن و دُنیاہُک بہار۔ أسۍ کرو شروع تہٕ تمہِ پتہٕ کرو دعا۔ اصحاب یِم ییٚتھٮ۪نس تشریف فرما چھِ، سارنٕے افرادن نِش چھِ اسہِ اُمید قوی، کٕہٕنۍ تہِ روزِ نہٕ پتھ۔ اگر نہٕ کٲنٛسہِ دیُن تہِ آسہِ، مگر نیٖرزیو نہٕ کینٛہہ، کیازِ یوٚتتھ تام نہٕ مجلس اختتام گژھِ، توٚت تام چھُنہٕ اکھ انسان مجلس ہُنٛد فیض حٲصِل کران۔ رحمتس گٔژھزیو اُمیدوار تہٕ پتہٕ نیٖرزیو نماز پٔرِتھ انشاءاللہ۔ از چھِ واریاہ افراد یِم زن اسہِ ییٚمہِ مسجدِ ہٕنٛدِ معاونت خٲطرٕ چھِ منتخب کٔرمٕتۍ، یِمن پٮ۪ٹھ اُمید چھِ۔ یِتھ پٲٹھۍ ہلن اوس دارن پننٮ۪ن صحابن محمد رسول اللہ۔ پتہٕ اوس ونان، گٔیوٕ حض خۄش؟ فرموس، "وَإِن زِدْتَ فَهُوَ خَيْرٌ لَكَ۔" ژےٚ ہا دیُتُتھ گوٚبرو، مگر اگر ہا ہُرایہس، خۄش ہا گژھی محمد رسول اللہ۔ تۄہہِ چھُو دیُتمُت واریاہ، پرویز صٲبن دیُتمُت واریاہ، مظفر صٲبن دیُتمُت واریاہ، شبیر صٲبن دیُتمُت واریاہ ہیرگام، نسیم احمد کابلی صٲبن دیُتمُت واریاہ، شوکت احمد لون صٲبن دیُتمُت واریاہ، اعجاز احمد ستھو صٲبن دیُتمُت واریاہ، ضمیر احمد وگے صٲبن دیُتمُت واریاہ، فیروز احمد پڑر ہیرگامن دیُتمُت واریاہ، غلام احمد وگے صٲبن دیُتمُت واریاہ، محمد اقبال بٹ صٲبن، ظہور احمد بٹ صٲبن، محمد شفیع بٹ صٲبن، علی محمد وگے صٲبن، نصیر احمد لون صٲبن، عامر ابراہیم بٹ صٲبن، عمیر رشید وگے صٲبن۔ صٲبن، یِم سٲری مُسلمان، یِمو واریاہ دیُتمُت، مگر از چھِ بیٚیہِ یِمن أسۍ علمدارن، از کرن یِم اَسہِ بیٚیہِ انشاءاللہ معاونت۔ کٔرِوا؟ گۄڈٕ کرو صدر محترم سٕے، گۄڈٕ کرو پرویز صٲب سٕے گُزٲرِش۔ از حض چھُ بیٚیہِ سون ہلم برُن، چون ہلم برِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ از حض کرِ کورِ مول ٲسِتھ پردٕ پوشی۔ دپان میٲنۍ گٔے 50، کٔرِو دعا، کٔرنس جوٲنی رٲچھ پروردگار، کٔرنس عیالس رٲچھ پروردگار، کٔرنس یہِ محنت شاقہ قبول پروردگار، کٔرنس دین و دنیا آباد۔ مظفر صٲب، ماسٹر مظفر صٲب، یِمن نِش اُمید قوی چھِ، یِم کرن تھکن لایق معاونت، یُس زن انشاءاللہ العزیز اکھ تاریخ بنہِ اور تاریخ بننہٕ پتہٕ روزِ تٔمۍ سٕنٛدِس نامۂ اعمالس توشۂ آخرت، صدقہ جاریہ۔ ماسٹر مظفر صٲب انشاءاللہ، یِم کرن اسہِ خۄش، خۄش کرٮ۪کھ ذاتِ پاکِ حضرت اللہ۔ جناب، الحمدللہ رب العالمین، سٮ۪ٹھاہ با عمل تہٕ با کردار۔ رب العالمین کٔرنس دین و دنیا آباد، جوٲنی کٔرنس رٲچھ، عیالس کٔرنس۔ شبیر صٲب اسہِ پنٕنۍ محترم شبیر احمد بٹ صٲب۔ 50,000، الحمدللہ۔ پروردگار کٔرنس جوٲنی رٲچھ، أمۍ سٕنٛدِس کردارس چھِ أسۍ ہمیشہِ داد دِوان تہٕ یِہُنٛد کردار چھُ سانہِ خٲطرٕ قابلِ وقار۔ رب العالمین کٔرنکھ پنُن رحم۔ نسیٖم صٲب یِم اسہِ پنٕنۍ چھِ محترم، تِم گژھن کھڑا، تِم کرن معاونت۔ رب کروٕ پننِس رحم و کرمس اندر جاے۔ ییٚمِس یوٗتاہ طاقت آسہِ، 10، 20، 5، 30، 40، 60، لچھ، ییٚمِس یوٗتاہ طاقت آسہِ، سُہ کرِ۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ بیمار، رب کٔرنس شفایہِ کاملہ، شفایہِ عاجلہ کٔرنس۔ شوکت صٲب، شوکت احمد لون صٲب گژھن کھڑا، یِم کرن سون دل خۄش۔ اللہ تعالیٰ کرِ یِمن دِنہٕ دُنہِچ خوشی عطا، کامیٲبی تہٕ کامرٲنی کرٮ۪کھ عطا۔ ییٚمِس صاحبس یوٗتاہ طاقت آسہِ، أسۍ چھِنہٕ یورٕ ونان کینٛہہ، ییٚمِس صاحبس یوٗتاہ طاقت آسہِ، سُہ کرِ یتھ معاملس اندر معاونت۔ جناب، 25,000، الحمدللہ رب العالمین۔ رب کٔرنے دین و دنیا آباد، ہمو تہٕ غمو نِش رٔچھنے پروردگار، عیالس کٔرنے برکت، دین و دنیا کٔرنے آباد پروردگار۔ اعجاز احمد ستھو صٲب، اعجاز احمد ستھو صٲب گژھن کھڑا، رب کٔرِو پننِس رحم و کرمس اندر جاے۔ جناب، الحمدللہ رب العالمین، رب کٔرِن تُہُنٛد نذرانہٕ قبول، دین و دنیا کٔرنے آباد، جوٲنی کٔرنے رٲچھ پروردگار۔ ضمیر احمد وگے صٲب، ضمیر احمد وگے صٲب کرن معاونت۔ ییٚلہِ آیندٕ اجتماع آسہِ، یہِ گژھِ آسٕنۍ تمہِ پینلنگ سۭتۍ یہِ مسجد مزین کہِ یِنہٕ والٮ۪ن ہٕنٛدۍ دِل گژھن خۄش گژھٕنۍ، خۄش کروٕ پروردگار۔ 1 لچھ رۄپیہِ، الحمدللہ۔ ضمیر صٲب، خۄش کوٚرُتھ یہِ قٲفلہٕ، اللہ تعالیٰ تھٲیِن چٲنِس عیالس خۄش۔ رب العالمین کٔرنے دُنیا تہِ آباد، آخرت تہِ آباد۔ رب العالمین کٔرنے پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ فیروز احمد پرن صٲب ہرگام، یِم کرن انشاءاللہ العزیز معاونت۔ رب کرِ 20,000، الحمدللہ۔ اللہ تعالیٰ کٔرنے پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ فیروز احمد پرن صٲب، الحمدللہ۔ رب العالمین کٔرِن تُہُنٛد نذرانہٕ قبول۔ یہِ گوٚو توقیر صٲبن، الحمدللہ۔ توقیر صٲبن یہِ نذرانہٕ کٔرِن قبول، دین و دُنیا کٔرنس آباد، بچن ہُنٛد أنِس بہار، عیالُک أنِس بہار، ہمو تہٕ غمو نِش رٔچھنس پروردگار۔ الحمدللہ۔ دپان بہٕ کرٕ وننہٕ بغٲر الحمدللہ۔ رب کٔرنو پننِس رحم و کرمس اندر جاے۔ رب العالمین کٔرِن تُہُنٛد دین و دُنیا آباد۔ اہن حض۔ پنٕنۍ محترم یِم زن راقم چھِ اسہِ، راقم کرن پانے اور اسہِ چھِ اُمید انشاءاللہ یِمن کرِ اللہ تعالیٰ پننِس رحم و کرمس اندر جاے۔ 15,000 الحمدللہ۔ رب العالمین کٔرِن یِمن پننِس رحم و کرمس اندر جاے، بیٚیہِ ہٲوِنس بچن ہُنٛد بہار۔ رب العالمین ہٲوِنس عیالُک بہار۔ تِمن کٔرنس اللہ تعالیٰ رٕژر عطا، خیر عطا، تُہنٛدِس عیالس سان، سٲنِس عیالس سان۔ محمد اقبال بٹ صٲب، محمد اقبال بٹ صٲب کرن معاونت۔ کینٛہہ چھُنہٕ اتھ سلسلس اندر گۄناہ، اگر بیٚیِس تحریک دِنہٕ خٲطرٕ ییٚتھٮ۪نس أسۍ کھڑا گژھو، پتہٕ دپو کہِ بیٚیِس میلہِ امہِ سۭتۍ تحریک۔ رب کرٮ۪کھ پننِس رحم و کرمس۔ 10,000، رب العالمین سوٗزنی دِن دُگنی تہٕ رات چُگنی ترقی کٔرنے عطا پروردگار، اہل و عیالس کٔرنے رٲچھ، پانس کٔرنے رٲچھ۔ ظہور احمد بٹ صٲب، ظہور احمد بٹ صٲب پنٕنۍ عزیز محترم، تِم کرن 20,000، الحمدللہ۔ رب ہاونو دیٖنُک بہار، دُنیاہُک بہار، عیالس کٔرنو رٲچھ، جوٲنی کٔرنو رٲچھ، بُڑھاپس منٛز کٔرنو پنٕنۍ دستگیری، ایٖمانس کٔرنو برکت پروردگار۔ محمد شفیع بٹ صٲب، رب کٔرِو پننِس رحم و کرمس اندر جاے۔ 20,000، الحمدللہ۔ اللہ تعالیٰ کٔرنو کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ رب العالمین ہٲونو اہل و عیالُک بہار، دُنیا تہِ کٔرنو آباد، آخرت تہِ کٔرنو آباد۔ علی محمد وگے صٲب، الحمدللہ۔ علی محمد وگے صٲب تہِ کرن دل خۄش۔ اللہ تعالیٰ کرٮ۪کھ دُنیہٕچ خوشی تہِ عطا، آخرتٕچ کامیٲبی تہِ عطا۔ جناب۔ 10,000 ہا؟ اچھا، دۄشوے ہتھ چھُنہٕ۔ 10,000۔ چلو، الحمدللہ۔ رب کٔرنو پننِس رحم و کرمس اندر جاے۔ رب العالمین کٔرنو دیٖن و دُنیا آباد، عیالُک ہٲونو بہار، ہمو تہٕ غمو نِش رٔچھنو پروردگار۔ نصیر احمد لون صٲبن ووٚن، عامر ابراہیم بٹ صٲب، عامر ابراہیم بٹ صٲب، تِم کرن دل خۄش، اللہ تعالیٰ کرِ تِہنٛدِس عیالس خۄش، رب العالمین کرٮ۪کھ پننِس رحم و کرمس اندر جاے۔ 10,000، الحمدللہ، اللہ کٔرنو کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ عمیر رشید وگے صٲب، عمیر رشید وگے صٲب کرن 10,000، الحمدللہ، رب کٔرنو کامیٲبی سۭتۍ ہمکنار، کامرٲنی سۭتۍ ہمکنار، کردارس کٔرنو برکت، اخلاقس کٔرنو برکت، عیالس کٔرنو پنٕنۍ رٲچھ۔ نذیر احمد بٹ صٲب ہرگام، یِم تہِ کرن معاونت، رب کرٮ۪کھ پننِس رحم و کرمس اندر جاے۔ 5,000، رب العالمین کٔرنو نذرانہٕ قبول، دیٖن و دُنیا کٔرنو آباد، اہل و عیالس کٔرنو برکت پروردگار۔ عبدالرشید پہلو۔ عبدالرشید صٲب پہلو، 5,000، الحمدللہ۔ 5,000، یِم چھِ تِم فرد یِم زن پرٛٮ۪تھ ساتہٕ چھِ، پرٛٮ۪تھ مجلس اندر چھِ پنٕنۍ معاونت پیش کران۔ رب العالمین کٔرنس عزتس برکت، دیٖنس کٔرنس برکت، دُنیاہس کٔرنس برکت، عیالس کٔرنس رٲچھ، رب العالمین کٔرنس ہمو تہٕ غمو نِش آزاد۔ A1 Islamic production تہٕ صداے حق، تِم کٔرِن اَمہِ خٲطرٕ کینٛہہ۔ چلو، أسۍ چھِ انتہٲیی زیادٕ صفن اندر تہِ اگر کٲنٛسہِ، صفن اندر تہِ اگر کانٛہہ آسہِ 100، 500، 1000 وغیرہ، ییٚمِس یہِ آسہِ، رب العالمین کَرِ پننِس رحم و کرمس اندر جاے۔ یہِ اجتماع چھِنہٕ أسۍ امہِ خٲطرٕ کران کینٛہہ، البتہ وٕنکیٚنس چھِ ییٚمہِ مسجد ہٕنٛز حالت چھِ۔ 1,000 رۄپیہِ ڈار صٲب۔ الحمدللہ، یِم کرن، اللہ تعالیٰ کٔرنو یہِ نذرانہٕ قبوٗل، بیٚیہِ کٔرنو امیُک دیٖن و دُنیا آباد۔ خۄرشیٖد صٲب چھِ اَسہِ پنٕنۍ، خۄرشیٖد صٲب 5,000 پنٕنۍ۔ خۄرشیٖد صٲب 5,000، ڈاکٹر صٲب تہِ الحمدللہ۔ اللہ تعالیٰ کٔرنو پننِس رحم و کرمس اندر جاے، رب العالمین کٔرنو رحم و کرمس اندر جاے، بیٚیہِ کٔرنو اللہ تعالیٰ مزید عزت عطا، مزید وقار عطا۔ أسۍ چھِ انتہٲیی دِل چو عمیق گہرٲیو سۭتۍ تمام مسلمانن ہٕنٛدۍ مشکوٗر۔ 500، 500 پنٕنۍ محترم، رب کٔرِن تُہُنٛد نذرانہٕ تہِ قبوٗل، دیٖن و دُنیا کٔرنو آباد، کامیٲبی تہٕ کامرٲنی سۭتۍ کٔرنو ہمکنار اللہ تعالیٰ۔ رمضان مغلو ہرگام 10,000 رۄپیہِ۔ محمد رمضان صٲب مغلو ہرگام 10,000 رۄپیہِ، رب کٔرنو نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنو آباد، اہل و عیالس کٔرنو برکت، زندگی منٛز کٔرنو ہمو تہٕ غمو نِش آزاد۔ یُس کانٛہہ اسہِ ییٚتٮ۪س پنٕنۍ محترم چھِ، پنٕنۍ عزیٖز چھِ، 1,000، 500 ییٚمِس یہِ طاقت آسہِ، تاکہِ جامع اہل حدیث نوگام گژھِ انشاءاللہ العزیز مکمل تعمیٖرس اندر پنٕنۍ زیٖنت پیش کرن۔ رب کَرِوٕ تۄہہِ دُنیاہس تہِ زیٖنت عطا، آخرتس تہِ زیٖنت عطا، قبرِ ہٕنٛز تہِ کَرِوٕ اللہ تعالیٰ روشنی عطا۔ قیصر صٲب چھِ ییٚتھس 5,000، قیصر صٲب تہِ دِوان۔ الحمدللہ، رب کٔرنو دیٖن و دُنیا آباد، پریشٲنیو ہمو تہٕ غمو نِش رٔچھنو پروردگار، کٔرنو عزتس برکت، کٔرنو اہل و عیالس رٲچھ پروردگار، کٔرنو یتھ دُنیاہس اندر تہِ وقار عطا، آخرتس اندر تہِ وقار عطا۔ سارنٕے مسلمانن ہٕنٛدۍ مشکوٗر ممنوٗن تہٕ دعا کرن ٲخرس پٮ۪ٹھ الطاف صٲب تہٕ بیٚیہِ مزید کیٛاہ آسہِ سُہ کرن الطاف صٲب، اور اللہ تعالیٰ کَرِوٕ تۄہہِ پننِس رحم و کرمس اندر۔ کٔرِو۔ بیٚیہِ چھِ اَسہِ گُزٲرِش، نٮ۪بر نیرنہٕ وِزِ کٔرِو تُہۍ اکھ اکھ کیلنڈر سٲری گرٕ نِنٕچ کوٗشِش۔ اگر تۄہہِ نیُمُت تہِ آسِوٕ، یہِ چھُ کوٹہ ضلعہٕ جمعیتُک، یہِ گژھِ تۄہہِ نِش واتُن۔ پرٛٮ۪تھ کانٛہہ نی اکھ اکھ کیلنڈر، رب کَرِوٕ پننِس رحم و کرمس اندر جاے۔ دَپان لیکھنٲیِو 5,000۔